سورہ رحمانس منٛز فرمو اللہ تعالیٰ ہن، "والنجم والشجر یسجدان۔" نجم چھُ ونان تِمن کُلٮ۪ن یِم پٔتھٕرۍ پکان چھِ۔ تارکن تہِ چھِ نجم ونان، تِمن کُلٮ۪ن تہِ چھِ نجم ونان۔ کُنہِ ساتہٕ چھِ أکِس لفظس واریاہ معنی نیران۔ یِتھ کٲٹھۍ أسۍ کٲشِرۍ پٲٹھۍ وَنو پَن، ییٚمہِ سۭتۍ پَلو سُوان، تَتھ تہِ وَنان پَنٕے، یُس کُلٮ۪ن پٮ۪ٹھ، اَتھ تہِ چھِ وَنان پَنٕے۔ پَنُک لفظ چھُ ہوٚتٮ۪ن تہِ استعمال گژھان تہٕ ییٚتٮ۪ن تہِ۔ تہٕ نجم، یہِ چھُ وَنان تارکَس تہِ عربی پٲٹھۍ، نجم چھُ وَنان تِمَن کُلٮ۪ن یِم پٔتھٕرۍ پَکان چھِ، تِم چھِ پٮ۪وان ڈَکھَس لَدٕنۍ۔ اَلہٕ کُل، لٲر کُل، ہٮ۪نٛدٕ وٮ۪نٛدٕ کُل۔ اللہ تعالیٰ فرمان، "والنجم"، اے دُنیہکیو لوٗکو، تِم کُلۍ یِم پٔتھٕرۍ پکان چھِ، "والشجر"، تِم کُلۍ یِم گۄڈن پٮ۪ٹھ کھڑا چھِ، پھلدار ٲسۍتن یا بے پھل ٲسۍتن۔ پھلدارُک معنی گوٚو یُس پھل دِیہِ۔ ڈوٗنۍ کُل چھُ، ژوٗنٛٹھۍ کُل چھُ، ٹنٛگ کُل چھُ، ژیرٕ کُل چھُ، بادام کُل چھُ، یِم گٔے پھلدار۔ بے پھل گٔے وِڑ چھِ، پھرٛٮ۪س چھُ، برٛنہٕ کُل چھُ، کِکر کُل چھُ، یِم گٔے بے پھلہٕ۔ فرمووُکھ، پھلدار کُلۍ ٲسۍتن یا بے پھل ٲسۍتن، پٔتھٕرۍ پکان ٲسۍتن یا کھڑا ٲسۍتن، "والنجم والشجر یسجدان"، یِم دۄشوے قٕسم چھِ مےٚ سجدٕ کران۔ مگر کِتھ کٲٹھۍ چھِ سجدٕ کران؟ فرمووُکھ، تُہُنٛد سجدٕ ترِوٕ نہٕ تۄہہِ فِکرِ کینٛہہ۔ یِم چھِ مےٚ یاد کران، "ولکن لا تفقہون تسبیحہم"۔ اے دُنیہکیو انسانو، پرٛٮ۪تھ کانٛہہ چیٖز چھُ مےٚ یاد کران، ولیکن تۄہہِ ترِوٕ نہٕ فِکرِ کینٛہہ۔ ہاں، دُنیاہَس منٛز چھِ واریاہ بُزرگانِ دیٖن تِم آمٕتۍ، تِمن اوس اللہ تعالیٰ ہن کشف کرامات عطا کوٚرمُت۔ کُنہِ کُنہِ ساتہٕ اوس اللہ تعالیٰ تِمن ہاوان اکھ رژھا، کیازِ تِہنٛدۍ دِل ٲسۍ سٮ۪ٹھاہ روشن تہٕ نوٗرٲنی۔ ییٚمِس دِل روشن تہٕ نوٗرٲنی آسہِ، سُہ چھُ کُنہِ کُنہِ ساتہٕ تہِ وٕچھان، یہِ نہٕ اَسہِ بوزنہٕ یی کِہیٖنۍ۔ یہِ چھُ حدیث پاکس منٛز چھُ، "اتقوا من فراسة المؤمن فإنه ينظر بنور الله"۔ مومن سٕنٛدِس فراستس کھوٗژِو، سُہ چھُ وٕچھان خۄداے سٕنٛدِ نوٗرٕ سۭتۍ۔ چنانچہ اکھ صاحب اوس فرماوان، سُہ زانن بہٕ تہِ اصل پٲٹھۍ، سُہ گُزریو، واریاہ کال گوٚژھ گُزریمتِس۔ تٔمۍ فرموو اکہِ دۄہ، مےٚ ہسا اوس پنُن پیٖر، پیٖر تہِ چھُ اوسمُت کمال وول۔ تٔمۍ پیٖرن ٲس مےٚ تعلیٖم کٔرمٕژ درودِ شریٖفس۔ پرٛٲنِس زمانس منٛز اوس نہٕ بے پیٖر کٕہٕنۍ۔ سارنٕے ٲس فِکر پننہِ دِلٕچ تہٕ پننہِ بٲطنٕچ۔ یِتھ کٲٹھۍ از جسمٕچ فِکر چھِ سارنٕے کہِ فلٲنۍ دود گوٚژھ نہٕ آسُن، فلٲنۍ دود گوٚژھ نہٕ حملہٕ کرُن۔ چنانچہ واریاہ چھِ ٹیسٹ کران ہفتہٕ پتہٕ ہفتہٕ، خۄدا بچٲیِن بٮ۪ماریو نِش۔ شُگر وٲلۍ ٹیسٹ کران، تھایرایڈ وٲلۍ ٹیسٹ کران، فِکر چھکھ پٮ۪وان۔ صُبحٲے صُبحٲے واک کران، سون جسم گوٚژھ مضبوٗط روزُن، بٮ۪مٲرۍ گٔژھ نہٕ اٹیک کرٕنۍ۔ یِتھ کٲٹھۍ جسمس اٹیک کران چھِ بٮ۪مارِ، یِتھے کٲٹھۍ سٲنِس روحس تہِ بٮ۪مارِ لگان۔ مگر روحٲنی بٮ۪مٲرۍ گٔے نہٕ نٔزٕل تہٕ کلہٕ دود کینٛہہ۔ چھٲتۍ آسہِ خراب، روحس کیٛاہ اتھ سۭتۍ؟ روحٕچ بٮ۪مٲرۍ گٔے یقیٖنس کمی گژھٕنۍ، روحٕچ بٮ۪مٲرۍ گٔے حسد یُن، بغض یُن، روحٕچ بٮ۪مٲرۍ گٔے تماہی دُنیا آسُن، لالٕچ آسٕنۍ، یِم چھِ روحٲنی بٮ۪مارِ۔ اس لیے اوس پرٛٮ۪تھ کانٛہہ انسان پننِس پانس محتاج سمجھان اصلاحُک۔ بزرگانِ دیٖنن سۭتۍ اوسُکھ تعلق اکھ آسان، ذکر و اذکار ٲسۍ کران۔ حالانکہ تتھ زمانس منٛز ٲسۍ نہٕ تیٖتۍ گۄناہ گژھان کینٛہہ، ییٖتۍ وٕنکیٚس گژھان چھِ گۄناہ۔ سادگی ٲس اور پزر اوس، شرم و حیا اوس انتہا درجُک۔ بہرحال، امہِ باوجوٗد ٲسۍ آسان تِمن پننٮ۪ن مُرشِدن سۭتۍ تعلق۔ تہٕ تٔمۍ بُزرگن ووٚن مےٚ، ییٚلہِ مےٚ پیٖرن تعلیٖم کٔر درودِ شریٖفس، اکھ گوٚو پانہٕ پرو درود شریٖف، امیُک چھُ اجازت دیُتمُت شریعتن، امیُک اجازت دیُت رسول پاک صلی اللہ علیہ وسلمو۔ البتہ کُنہِ ساتہٕ چھُ کانٛہہ مرشدِ کٲمِل تہِ کٲنٛسہِ پننِس مُریٖدس کُنہِ خاص حرفس تعلیٖم کران، تتھ منٛز چھِ آسان زیادَے پہن انوار و برکات، کیازِ سُہ چھُ آسان مربوط اکھ سلسلہٕ برابر واتان رسول اللہ صلی اللہ علیہ وسلمن تام۔ چنانچہ باطنی سلسلہٕ تہِ چھِ ژور، نقشبندی چھُ، قادری چھُ، سہروردی چھُ، چشتی چھُ۔ یِمن سارنٕے ہُنٛد تعلق چھُ ٲخرس پٮ۪ٹھ واتان رسول اللہ صلی اللہ علیہ وسلمن تام۔ بہرحال، تٔمۍ ووٚن، ییٚلہِ ہسا مےٚ پیٖرن تعلیٖم کٔر درودِ شریٖفس، بہٕ ہسا درٛاس تتہِ، ووتُس أکِس جایہِ، تتہِ چھُ بُتھِ دٔریاو اکھ یِوان۔ سُہ دٔریاو چھُ مےٚ تہِ وُچھمُت واریاہہِ لٹہِ۔ تمہِ زمانہٕ اوس تتھ کانُل ترٲیِتھ اپارِ یپور، ہچہِ کٔدل، بلکہِ ہچہِ کٔدل تہِ اوسُس نہٕ کِہیٖنۍ، کانٕلۍ کٔدل۔ تتھ اوس آب آسان واریاہ، آز تتھ سِمٹُک کٔدل بنومُت۔ تمہِ پتہٕ اوس چڑایہِ پٮ۪وان کھسُن، دٔچھِنۍ کھووُر ٲسۍ کُلۍ، لُکن ہٕنٛدۍ ڈوٗنۍ کُلۍ ٲسۍ، بیٚیہِ ٲسۍ نۄم کِکر کُلۍ زیادٕ پہن تتھ۔ ژیرٕ کُل تہِ اوس کُنہِ کُنہِ جایہِ تپٲرۍ کِنۍ۔ تٔمۍ بُزرگن ووٚن، ییٚلہِ بہٕ اور ووتُس اتھ آبس پٮ۪ٹھ، چنانچہ قرآن پاکن فرمو، "وَإِن مِّن شَيْءٍ إِلَّا يُسَبِّحُ بِحَمْدِهِ وَلَٰكِن لَّا تَفْقَهُونَ تَسْبِيحَهُمْ۔" اے انسانو، پرٛٮ۪تھ کانٛہہ چیٖز چھُ مےٚ یاد کران۔ ٲخٕر آب تہِ چھُ چیٖز اکھ، کُلۍ تہِ چھِ چیٖز اکھ، اس لیے یِم سٲری چیٖز چھِ میون یاد کران، ذِکِر کران۔ بہٕ ہسا ووتُس اتن اتھ دٔریاوس پٮ۪ٹھ، آب اوس پکان، مگر مےٚ آیہِ آواز، آب اوس پران درود شریف، آب اوس پران۔ یہِ چھُنہٕ مےٚ بیٚیہِ کُنہِ جایہِ بوٗزمُت کینٛہہ، یہِ بوٗز مےٚ تَنے جایہِ۔ یِمن چیٖزن پٮ۪ٹھ گژھِ نہٕ اعتراض کرُن کینٛہہ، کیازِ مشایخ تہٕ بُزرگ، یُس پٔزیور انسان آسہِ، خۄدایَس کھوژن وول، سُہ اگر کانٛہہ کتھ ونہِ، سۄ کتھ آسہِ ضروٗر۔ بہرحال، دوٚپُن، مےٚ آیہِ آواز کَمہِ منٛزٕ؟ مےٚ وُچھ دٔریاو درود شریف پران، آب۔ پتہٕ ییٚلہِ دٔریاو کرٛاس کوٚرُم، کٔدلس توٚرُس، نَوَن کُلٮ۪ن پَنہٕ ؤتھرن اوس گژھان نوٚے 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 نوٚے۔ تھوڑا ہوا رِنگِش تہِ ٲس چلان، اَتے آیہِ مےٚ آواز کہِ یِم کُلۍ تہِ چھِ پران درود شریف۔ یہِ آسہِ حظ ہوومُت پروردگارن پیوٗنٛت کھنٛڈ کہِ میانہِ بندہ، یہِ نا ژےٚ گُمان گژھی بہٕ ووتُس کتھ تام کمالس، مےٚ کٔر پیٖرن تعلیٖم کتھ؟ درود شریفس۔ ژٕ یوت نا چھُکھ نہٕ درود خان کینٛہہ، ییٚتہِ حظ چھِ کُلۍ تہِ درود خان، ییٚتہِ حظ چھُ آب تہِ درود خان۔ ییٚلہِ پانہٕ درود خان آسہِ پروردگار، کُلۍ تہٕ آب آسن نا؟ ان اللہ وملائکتہ یصلون علی النبی۔ بے شک تہٕ پٔزۍ پٲٹھۍ اللہ تبارک تعالیٰ بیٚیہِ تٕہٕنٛدۍ سٲری ملٲیِک یصلون علی النبی، یِم چھِ رحمتُک دعا کران ملٲیِک، اور پروردگار چھُ رحمت نازل کران علی النبی، رسول تاجدارس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ اے ایمان والیو، تُہۍ تہِ ٲسِو درود سلام سوزان أمِس سٲنِس محبوبس پٮ۪ٹھ، وسلموا تسلیما، درود سلام سوٗزِوس۔ تفسیٖرس منٛز چھُ لیکھِتھ، ساروی کھۄتہٕ بوٚڑ چیٖز چھُ عرش مخلوقاتو منٛز۔ أکِس رِوایتس منٛز چھُ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، وسع کرسیہ السماوات والارض۔ یہِ چھُ قرآن پاکُک آیہ کریم۔ اتھ منٛز چھُ اللہ تعالیٰ فرماوان، کُرسی چھِ بنٲومٕژ پروردگارن، کُرسی چھُ تتھ ناو۔ کُرسیُک معنی گوٚو نہٕ ہچوٗ کُرسی یتھ پٮ۪ٹھ انسان بیٚہوان چھُ، کُرسی چھُ تتھ ناو اکھ، چھُ عالم اکھ۔ فرمووُکھ، سۄ کُرسی چھِ تیٖژاہ وسیع کہِ اگر ستھ زٔمیٖن تہٕ ستھ آسمان انو، تِم لگاوو کُرسی منٛز، تِم گژھن غٲب، تِم یِن نہٕ بوزنَے۔ پتہٕ چھِ ژھانٛڈٕنۍ تِم۔ مثال ؤنۍ تو امِچ، ییٚتہِ چھُ یوٗت بوٚڑ جنگل، اکھ شخص گوٚو، تٔمۍ دیُت کانٛہہ چیٖز جنگلس منٛز دٲرِتھ۔ کُس چیٖز؟ حدیث پاکس منٛز چھُ دٲیرٕ، یُس انسان اونٛگجہِ لاگان چھُ، رِنٛگ یتھ ونان، رِنٛگ، وٲج ؤنۍ توس۔ وٲج آیہِ، دِژٕن دٲرِتھ جنگلس منٛز، پتہٕ دوٚپُن لُکن، گٔژھِو ژھٲنٛڈِو۔ تِمن چھا پتہ أمۍ کتٮ۪تھ چھِ وٲج ترٲومٕژ؟ یتھ علاقس منٛز ترٲونا، ہۄتھ علاقس منٛز ترٲونا، کتھ سایڈس ترٲوٕن؟ سۄ کتہِ یی أتھۍ؟ فرمووُکھ، اگر لُکھ نیرن ژھانٛڈنہِ ستن زٔمیٖنن تہٕ ستن آسمانن، یوٗت بوٚڑ آسمان چھُ ژھانٛڈُن، سُہ گوٚو کوٚت؟ یہِ چھُ رِوایتس منٛز۔ فرمووُکھ، تِمن یی نہٕ اَتھے۔ کیٛاہ؟ تیٖژ وسیع چھِ کُرسی، تیٖژ وسیع، وسع کرسیہ السماوات والارض، ستن آسمانن کھۄتہٕ وسیع چھِ۔ فرمووُکھ، ژھانٛڈن سۄ یی نہٕ اَتھے۔ کیٛازِ یی نہٕ اَتھِ؟ فرمووُکھ، مٲنۍ تو دٲیرٕ کوٚڑُن اونٛگجہِ منٛز، یہِ دیُتُن دٲرِتھ بٔڑِس مٲدانَس منٛز، بٔڑِس مٲدانَس منٛز، سیٚکہِ مٲدان، ریگِستان، لَچھِ بٔدۍ کِلوٗمیٖٹر، تَتہِ کَتہِ ژھانٛڈو؟ فرمووُکھ، وۄنۍ اگر کُرسی اَنہون، یہِ ترٛاوہون عرشَس منٛز، کَتھ منٛز ترٛاوہون؟ یہِ گژھِ غٲب تَتہِ، پَتہٕ چھِ ژھانٛڈٕنۍ، تیوٗت بوٚڑ چھُ عرشِ مجیٖد۔ تہٕ تفسیٖرَس منٛز چھُ لیکھِتھ، سورہ طٰہٰ کِس تفصیٖلَس منٛز، کائناتَس منٛز یُس ساروی کھۄتہٕ بوٚڑ چیٖز چھُ اللہ تعالیٰ ہَن بنووُن، سُہ بنووُن عرشِ مجیٖد۔ گوٚو بوٚڑ بنووُن، وُسعت دِژٕن عرشِ مجیٖدس، مگر بُزرگی منٛز تہٕ عظمتس منٛز تہٕ شانس منٛز ساروی کھۄتہٕ بوٚڑ یُس بنوو مخلوقاتن منٛز، سُہ بنووُن رسول اکرم صلی اللہ علیہ وسلم۔ اس لیے فرمون ایمان والیا، ژٕ تہِ آس درود شریف پران۔ صرف نہٕ کاہے درود شریف نمازِ پتہٕ نہ، ژٕ بن درود خوان، ژٕ آس وتہِ وتہِ پران، کھہس منٛز آس پران، سڑکہِ پکان پکان آس پران۔ پتہٕ کیٛاہ گژھِ؟ فرمووُکھ کہِ کاسہِ مٲلِک تٔمِس پریشٲنی، آسٮ۪س دم بدم خیالِ نبی صلی اللہ علیہ وسلم۔ مگر اَمے یوت خٲطرٕ پرِ نہٕ کینٛہہ کہِ مےٚ گژھن مسلہٕ حل، اَمے یوت خٲطرٕ پرِ نہٕ کینٛہہ کہِ مےٚ میلن 10 ثواب تہٕ 10 گۄناہ گژھنم معاف۔ مےٚ ؤنۍ تو، ملٲیکن کٕم گۄناہ ٲسۍ، تِمن گژھن معاف؟ ملٲیِک چھِ پران تِہنٛدِس عظمتس منٛز، تِہنٛدِس شفقتس منٛز، تِہنٛدِس محبتس منٛز۔ ایمان وٲلِس تہِ گژھِ یِہوٚے جذبہٕ آسُن، مےٚ ثواب کم میلیا، زیادٕ میلیا، گۄناہ 10 گژھِ نا معاف کِنہٕ 20، سُہ چھُ الگ مسلہٕ، مگر أمِس تہِ گژھِ آسٕنۍ، یہِ گژھِ محبتس منٛز، عظمتس منٛز تِہنٛدِس نامِ مُبارکس پٮ۪ٹھ بار بار درود خوانی کرُن، درود شریف گژھِ پرُن بار بار۔ بہرحال فرمووُکھ کہِ کائناتُک کٕہٕنۍ چیٖز چھُنہٕ غٲفِل، مگر ییٚلہِ اِنسانن ہُنٛد نمبر آو اَتھ قرآن پاک کِس آیتس منٛز، تَمہِ ساتہٕ فرمووُکھ، "وکثیر من الناس"، ہاے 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 ہاے، فرمووُکھ، سٲری اِنسان چھِنہٕ سجدٕ کران پننِس خالقس تہٕ مالکس کینٛہہ۔ حالانکہ زمین بنٲو پروردگارن سجدٕ گاہ۔ یہِ چھُ حدیث پاکس منٛز، "جعلت لنا الارض مسجدا"، زمین بنٲو پروردگارن سجدٕ گاہ۔ یوٚتن ووتُکھ تتہِ کٔرۍ زِ سجدٕ، پیٖشن ووتُے، دِگر ووتُے، پہاڑس پٮ۪ٹھ چھُکھ، جنگلس منٛز چھُکھ، باغس منٛز چھُکھ، زمینس پٮ۪ٹھ چھُکھ، ییٚتہِ چھُکھ تتہِ۔ یہِ چھُ سجدٕ گاہ۔ اور کائنات ییٚمہِ خٲطرٕ بنووُن، انسان سٕنٛدِ خٲطرٕ۔ "الدنیا خلقت لکم وانتم خلقتم للآخرہ"۔ یہِ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، اے میانیو اُمتیو، دُنیہٕکۍ تمام چیٖزو بنٲے تُہنٛدِ خٲطرٕ پروردگارن، مگر تُہۍ نہ بنٲونو دُنیہکٮ۪ن چیٖزن ہٕنٛدِ خٲطرٕ کینٛہہ۔ گاو بنٲوٕن انسان سٕنٛدِ خٲطرٕ، تیوٗر ژھاوُل بنووُن انسان سٕنٛدِ خٲطرٕ، انسان بنوو نہٕ تیرٮ۪ن ہٕنٛدِ خٲطرٕ کینٛہہ۔ سُہ دپہِ ہے، وۄنۍ چھنہٕ مےٚ کٕہٕنۍ کٲم زندگی منٛز، صرف چھِ مےٚ تیٖرٕے یوت رچھِنۍ۔ آفتاب بنوو نہٕ خۄدایَن پانس کیُتھ کینٛہہ، تٔمِس کیٛاہ آفتابس کرُن؟ سُے آفتاب ورٲے تہِ پروردگار چھُ۔ زوٗن بنٲو نہٕ تٔمۍ، سۄ بنٲوٕن سانہِ خٲطرٕ، آفتاب بنووُن سانہِ خٲطرٕ۔ وٕچھِو آفتابس کوتاہ آرام چھُ کران، یہِ چھُنہ؟ آفتاب سۭتۍ تہِ چھُ سورُے ساینسدانٕے ونان، یہِ ہسا چھُ انرجی ہُنٛد اکھ بوٚڑ سورس اکھ۔ تِم ونان الٹیمیٹ سورس آف انرجی ہسا چھُ آفتاب۔ اور یتھ علاقس چھِنہٕ بجلی کِہیٖنۍ۔ ؤنِو، بجلی ہٕنٛز کٲم چھُنہ آفتاب دِوان؟ چھا دِوان کِنہٕ نہٕ؟ یوٗت آرام چھُ اتھ کران۔ یہِ بنووُن سانہِ خٲطرٕ، زٔمیٖن بنووُن سانہِ خٲطرٕ۔ یوٗت مٮ۪وٕ چھُ نیران، یوٗت غلہٕ چھُ نیران زٔمیٖنہِ منٛز، اور ماچھ چھُ نیران، پتہٕ چھِ أسۍ دۄد چھُ نیران، گٮ۪و تہِ بناوان تتھ، ژامن تہِ بناوان، اوم دۄد تہِ، زومُت دۄد تہِ، یہِ سورُے تھٔنۍ تہِ۔ فرمووُن، "خلقت لکم"، یہِ بنوو سورُے اللہ تعالیٰ ہن انسان سٕنٛدِ خٲطرٕ۔ انسانا، ژٕ نہ بنوونکھ یہِ کھٮ۪نہٕ خٲطرٕ یوت کینٛہہ۔ یِم ژٕ دپکھ بہٕ چھُس عٲشو خٲطرٕ، "وانتم خلقتم للآخرہ"، یۄس ژےٚ زندگی پروردگارن دِژنَے، ژٕ کوٚرنکھ پٲدَے آخرت خٲطرٕ، ژےٚ چھے تیٲری کرٕنۍ آخرتٕچ۔ بہرحال فرمووُکھ کہِ انسان چھِنہٕ سٲری مےٚ سجدٕ کران کینٛہہ۔ ہاے افسوس کی بات۔ ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلم، بخاری شریفٕچ روایت چھِ، حضرت ابو ذر غفاری چھِ راوی، فرماوان، بہٕ اوسُس حضرت رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ، آفتاب ہیوٚتُن لوسُن أتھۍ سلسلس منٛز۔ اَمے ساتہٕ آفتابس کُن ترٲوٕکھ نظر، یہِ لوٗس۔ یعنی لوسان لوسان فرمووُکھ، "یا ابا ذر، این تذهب هذه؟" ابو ذر، مےٚ وَن تہٕ یہِ آفتاب کوٚت گوٚو؟ یہِ کوٚت گژھان پرٛٮ۪تھ دۄہ؟ یہِ لوسان۔ قلت، "اللہ ورسولہ اعلم۔" مےٚ کوٚر عرض، یہِ حض چھُ اللہ تعالیٰ زانان، بیٚیہِ زانن رسول اکرم صلی اللہ علیہ وسلم۔ مےٚ نہ حض چھُنہٕ معلوم کینٛہہ یہِ کوٚت چھُ گژھان۔ فرمووُکھ، "تحت العرش۔" فرمووُس، یہِ چھُ گژھان عرشِ مجیدس تل، یہِ چھُ سجدٕ کران پننِس رۄبس۔ آفتاب، ثم تستأذن، پتہٕ چھُ اجازت ہٮ۪وان پروردگارس، بہٕ کھسا پگاہ کِنہٕ نہٕ؟ مےٚ چھا اجازت برونٛٹھ پکنس؟ رۄب چھُس فرماوان، پکھ برونٛٹھ، نیر، اجازت چھُے، پگاہ تہِ کھٔسۍ زِ۔ فرمووُکھ، عنقریب یی اکھ دۄہ، ییٚلہِ آفتاب سجدٕ کرِ پننِس پروردگارس، رۄب فرمایس، از کرٕ نہٕ بہٕ چون سجدٕ قبول کینٛہہ۔ آفتابس چھنہٕ، تٔمِس چھُنہٕ قصوٗر کینٛہہ، آفتابن کٔر نہٕ نافرمٲنی کینٛہہ، مگر رۄبن فرمووُس، أزیُک سجدٕ نہٕ قبوٗل کینٛہہ، باقٕے سٲری سجدٕ قبوٗل۔ رواہ البخاری۔ پتہٕ دَپٮ۪س پروردگار، بہٕ پکا برونٛٹھ؟ رۄب فرمایس، نہ، از نہٕ برونٛٹھ پکنُک اجازت کینٛہہ۔ ارجعی من حیث جئت، آفتابا، واپس گژھ، واپس پھیر، مہ پکھ برونٛٹھ کینٛہہ، توٗرۍ گژھ ییٚتہِ آکھ، توٗرۍ گژھ۔ نتیٖجہٕ چھُ، أمِس دیُتُکھ نہٕ برونٛٹھ پکنَے۔ سانہِ حساب چھُ یپٲرۍ ییٚمہِ دروازٕ کِنۍ چھُ آفتاب کھسان تہٕ یپٲرۍ کِنۍ چھُ لوسان۔ ییٚلہِ یپٲرۍ کِنۍ لوٗس، صُبحس چھِ أسۍ وٕچھان، یہِ بیٚیہِ کھسان یپٲرۍ۔ اَمیُک معنی گوٚو، یہِ آو نژان، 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 آو نا؟ اَما شامس بٲگۍ تھاوو نظر، ییٚمہِ محراب کِنۍ دِژ نظر، آفتاب لوٗس۔ یہِ آو نژان، نژان ہُپٲرۍ ییٚمہِ لبہِ لبہِ، پتہٕ صُبحٲے کھوٚت ییٚمہِ دروازٕ کِنۍ۔ ہنٛگتہٕ منٛگے ما کھسہِ دروازٕ کِنۍ، یوٚتام نہٕ نٔژِتھ چھُ آمُت۔ ییٚلہِ یہِ ییٚتہِ پٮ۪ٹھ واپس پھِرُکھ، کیٛاہ پھِرُکھ؟ أمِس دیُتُکھ نہٕ برونٛٹھ پکنہٕ کِہیٖنۍ، صُبحس کیٛاہ کھسہِ؟ اس لیے فرمووُکھ، صُبحس کھسہِ نہٕ آفتابٕے۔ تَمہِ دۄہ صُبحس کھسہِ نہٕ، تمام دُنیا گژھِ پریشان۔ ہا خۄدایو، یَتھ کیٛاہ گوٚو؟ اما آفتاب کوٚت گوٚو؟ وۄنۍ کَس کَرٮ۪م فون؟ ہے، آفتاب کوٚت حض گوٚو؟ یہِ کیٛاہ ریل چھا؟ یہِ کیٛاہ ہوٲیی جہاز چھا؟ ہوٲیی اَڈَس کَرو فون، دَپوس، ہوٲیی جہاز کیٛازِ گوٚو ڈِلے؟ وجہ کیٛاہ گوٚوس؟ کَس وَنو؟ کٲنٛسے نہٕ۔ اَنہِ گٔٹٕے روزِ، آفتابٕے کھسہِ نہٕ۔ گُپن دِن ٹانٛگہٕ، ییٚلہِ نہٕ تِم یَلَے ترٛٲیِکھ، کۄکر تُلن شور مَڑٮ۪ن منٛز، أسۍ کیٛازِ تھٲیِکھ بنٛد کٔرِتھ؟ پھوٗک عالم آسہِ، سٲری پروگرام گژھن فیل تمام۔ اَڑٮ۪ن اوس گژھُن باغس منٛز، اَڑٮ۪ن اوس گژھُن ڈیوٹی، اَڑٮ۪ن اوس گژھُن دُکانن پٮ۪ٹھ، اَڑٮ۪ن اوس کوٚت تام گژھُن۔ ییٚلہِ نہٕ گاشٕے آو، یِم کوٚت گژھن؟ کُنُے نہٕ۔ ٹھپ گژھِ سورُے دُنیا۔ سوال، یہِ کیٛاہ وجہ چھُ؟ اَمیُک بیان چھُ قرآن پاکس منٛز تہِ، "یوم یأتی بعض آیات ربک لا ینفع نفسا ایمانها لم تکن آمنت من قبل او کسبت فی ایمانها خیرا قل انتظروا انا منتظرون۔" ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، اے میانیو صحابہ صٲبو، اکھ دۄہ واتہِ، اکھ نشٲنی اکھ گژھِ ظٲہِر، خۄداے سٕنٛز قۄدرتٕچ نشٲنی۔ صحابہ صٲبو کوٚر عرض، حضرت، سۄ کۄس حض نشٲنی آسہِ؟ فرمووُکھ، ییٚمہِ دۄہ سۄ نشٲنی نیرِ، تَمہِ دۄہ اگر کانٛہہ غٲر مُسلِم، ییٚمۍ نہٕ ایٖمان آسہِ قبوٗل کوٚرمُت کِہیٖنۍ، یعنی ایٖمان روٚستُے، سُہ اگر ایٖمان پَزِ دِلہٕ کَرِ ہے قبوٗل، مگر ایٖمان گژھٮ۪س نہٕ قبوٗلٕے۔ اگر کانٛہہ مُسلمان آسہِ، لم تکن آمنت من قبل او کسبت فی ایمانها خیرا، ییٚمِس خۄدایَن ایٖمان اوس دیُتمُت مگر اعمال اوس نہٕ کران کِہیٖنۍ، گۄناہَن منٛز اوس مُبتلا، بے نمٲزۍ اوس، چرس اوس چٮ۪وان، شراب اوس چٮ۪وان، زہر اوس گِنٛدان، فرمووُکھ، سُہ کرِ ہا توبہٕ، توبہٕ گژھٮ۪س نہٕ قبوٗل۔ اَمیُک معنی گوٚو، سُہ مَرِ وۄنۍ توبہٕ روٚستُے، توبہٕ گوٚژھ نہٕ قبوٗل کِہیٖنۍ۔ عرض کوٚرُکھ، سۄ کۄس علامت آسہِ؟ فرمووُکھ، سۄ آسہِ علامت یِہوٚے، ییٚلہِ آفتاب واپس پھِرِ پروردگار۔ صُبحس آسن لُکھ پرٛاران، آفتاب کھسہِ، أسۍ نیرو پننہِ کامہِ، سُہ کھسی نہٕ۔ پتہٕ ییٚلہِ ژیر گژھِ، سُہ کھسہِ مغرب کِنۍ، کپٲرۍ کِنۍ؟ یوکُن لوسان چھُ، تورے کھسہِ آفتاب۔ یہِ نٮ۪صبس پٮ۪ٹھ واتہِ، پتہٕ گژھِ بیٚیہِ واپس۔ سوال، یہِ کیٛاہ علامتھا آسہِ؟ فرمووُکھ، یہِ آسہِ اعلان پوٗرٕ کائناتن ہٕنٛدۍ انسانن ہٕنٛدِ خٲطرٕ۔ اے کائنات کیو انسانو، وارٕ بوٗزِو، از تام اوسوٕ توبُک دروازٕ یَلہٕ، از ہا کوٚر مےٚ توبُک دروازٕ بنٛد قیامتہٕ کِس صُبحس تام۔ بس، یہِ گژھِ نہٕ وۄنۍ توبہٕ قبوٗل کٲنٛسے۔ فرمووُکھ، توبُک دروازٕ کوتاہ بوٚڑ چھُ؟ فرمووُکھ، ییٚمہِ کوٗنہٕ پٮ۪ٹھ ہۄتھ کوٗنس تام اگر کانٛہہ انسان پکہِ گُرِس پٮ۪ٹھ، کتھ پٮ۪ٹھ؟ فرمووُکھ، 70 ؤری لگنس پکنس۔ کٔژ ؤری؟ خۄداے سٕنٛدۍ چیٖز چھِنہ سٲری یِتھی آسان؟ نہ حض، آفتاب چھُ خۄداے سُنٛد، مٲنۍ تو بجلی بٔتۍ اکھ، یہِ کۭژاہ بٔڑ چھِ؟ یہِ چھا سانہِ بجلی بٔتۍ سُمبتھ؟ زوٗن چھِ بجلی بٔتۍ اکھ، یہِ چھا سانہِ بجلی بٔتۍ سُمبتھ؟ دپو 10 10 بجلی بٔتۍ آسن أکِس أکِس گرس، آنگنس الگ تہٕ أنٛدرٕ کنہِ الگ۔ یہِ چھُ آفتاب، یہِ چھُ سٲرسٕے کران منور، چھُ کُنُے زوٚن۔ خۄداے سٕنٛدۍ چیٖز چھِ یِتھی۔ توبُک دروازٕ کوتاہ بوٚڑ آسہِ، خبر کوتاہ بوٚڑ۔ کائنات ییٖژ بٔڑ چھس۔ حدیث پاکس منٛز چھُ، جنتی اژِ جنتس منٛز، یوٗتاہ یہِ دُنیا چھُ، زٔمیٖنٕے یوت نہٕ کینٛہہ، سۭژٕ کائنات چھِ۔ فرمان، امہِ کھۄتہٕ 10 گن جنت دِمو لۄکٹِس جنتِس۔ اور مکانس منٛز ییٚلہِ نظر ترٛایہِ مکانس کُن، أکِس مکانس آسن 12,000 دروازٕ۔ کٔژ؟ 12,000 دروازٕ آسن مکانس، سُہ بوٚڑ کوتاہ آسہِ؟ اکھ اکھ مکان آسہِ کٔشیٖرِ سُمبتھ، یتھ 12,000 دروازٕ آسن۔ رۄب سٕنٛدۍ چیٖز چھِ آسان یِتھی۔ فرمووُکھ، سُے دروازٕ کیٛاہ گژھِ بنٛد تمہِ دۄہ۔ توے فرمووُکھ، بادروا بالاعمال سبعا۔ فرمووُکھ، جلدی جلدی کٔرِو اعمالن منٛز، کیٛازِ اچانک یی سُہ دۄہ، آفتاب کھسہِ۔